کہِ یَتھ وارِ تہِ چھُنہٕ ہُتیُن بدل نہٕ تار دِمہوس وۄنۍ۔ مگر یَپٲرۍ چھُ ساروٕے مۄکلومُت۔ اَسہِ تہِ مۄکلو، شُکُر خۄدایَس کُن، توتہِ پیوٚو نہٕ روٗد کینٛہہ۔ وۄنۍ چھُ یہِ گاسہٕ واسہٕ سارُن، وۄنۍ سارو یہِ پگاہ کٲلۍ کٮ۪تھ، بہٕ دِمہٕ آز اَتھ نظر نا۔ پَتہٕ وٕچھو ٹرٛیکٹَر وٲلِس وَنوس ژھٕنو یہِ، اَتھ کَرو کٲم، وایناوون یہِ تہٕ بہٕ دِمے وۄنۍ ہُکُن نظر، وٕچھو رمضان نیو مۄکلو۔ اَوا، بہٕ دِمے تُکنُے نظر۔ وۄنۍ سارو یہِ صُبحن نا، پَتہٕ نِمہون اُکُن۔ اَوا، وۄنۍ یِم چھِ 5 دۄہ گٔے۔ السلام علیکم۔ وعلیکم السلام۔ اچھا، وۄنۍ نِمو تہٕ وۄنۍ تَرٕ بہٕ ہۄپور، ہۄتھ ڈَلَس کُن، تَتہِ دِمہٕ بہٕ نظر وظر تہٕ پَتہٕ یِمہٕ۔ السلام علیکم۔ وعلیکم السلام۔ پَتہٕ کھٮ۪مو۔ ہے، بَس آباد۔ السلام علیکم۔ وعلیکم السلام۔ ہے، یوٗرۍ یہِ، یوٗرۍ یہِ، یوٗرۍ یہِ، یوٗرۍ یہِ، یوٗرۍ یہِ۔ ژٕ کیٛاہ وَنان یہِ السلام علیکم؟ ہے، کیٛاہ سلامٕے کَرٕنۍ؟ ہے، یہِ کَتہِ چھُ سلام؟ مےٚ تَران فِکرِ، ژٕ کیٛاہ وَنان یہِ؟ ہے، السلام علیکم۔ السلام علیکم گژھِ وَنُن۔ ہے، تۄہہِ ہِوٮ۪ن اِنسانَن گٔژھ نہٕ سلامٕے کَرٕنۍ۔ ہے، سیوٚدُے یہِ چھُ وَن۔ بٔلۍ، بیٚہہ، ژٕے بیٚہہ، ژٕے بیٚہہ، بہٕ درٛاوُس۔ افسوٗس، افسوٗس، أمِس ہے کھوٚت نار۔ اما، أمِس کیٛاہ ووٚن مےٚ؟ أمِس ہے، ییٚمہِ مےٚ وٲنِج زالے۔ أمِس ووٚن مےٚ خٲلی سلام کِتھ کٲٹھۍ گژھِ کَرٕنۍ، بیٚیہِ کیٛاہ ووٚنمَس؟ زَن ہے ترٛٲو مےٚ أمِس ۂٹِس پٮ۪ٹھ شرٛاکھ۔ یِم چھِ یِتھی دَپان چھِ، ہے، تۄہہِ ہِوٮ۪ن گٔژھۍ نہٕ سلامٕے کَرُن۔ دَپہِ ہا نا کیٛاہ دٔلیٖل، توتہِ وَنہِ ہا سیوٚد، وَل سا۔ مےٚ باسان، بہٕ یِمَے گۄڈٕ بَتہٕ کھٮ۪تھ، وۄنۍ آوا بہٕ نیرَے۔ آ، بہٕ نیرَے۔ السلام علیکم۔ وعلیکم السلام۔ بَتہٕ کھٮ۪مو؟ ہے، نہ، پرٛار سا، پرٛار سا۔ ہے، بہٕ نیرٕ۔ ہے، بوز سا۔ ژٕ کیٛاہ وَنان یہِ؟ ژٕ چھُکھ وۄہَر کَران، مےٚ باسان مےٚ۔ سیوٚدُے سلام کر۔ ہے، ژٕ چھُکھ کَران السلام علیکم۔ اَدٕ اَتھ کیٛاہ چھُ؟ السلام علیکم چھُ مےٚ، مان ژٕ چھِ وَنان۔ ہے، مَسا تُل سا گاڑِ، نیر یَپٲرۍ ییٚتٮ۪تھ۔ ہے، سیوٚدُے ووٚنُے یار، اَتھ منٛز کیٛاہ شرارت کھسٕنۍ؟ مگر ژٕ وٕچھ، یِمَن چھُ کھسان نار پٔزِس پٮ۪ٹھ سارنٕے۔ ییٚمۍ پوٚز ووٚن، تٔمِس ژوٚٹُکھ زبانٕے، ہاے، ہاے، ہاے۔ السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ ہے، ہے، بَتہٕ کھٮ۪مو۔ ہے، وَل سا چاے دامہ چَمو۔ ہے، نہ، بَتہٕ ہے کھٮ۪مو، ہے، بَتہٕ چاے دامہ چَمو۔ ہے، چاے دامہ چَمو۔ السلام علیکم۔ ہے، السلام علیکم۔ ہے، تۄہہِ بہٕ پریشان کٔرلَس کٔژِ لَٹہِ، تَلہٕ حظ گۄڈٕ بیٚہہ مےٚ کَتھ۔ ہے، بہٕ نیرٕ۔ گۄڈٕ بوز کَتھ۔ ہے، ژیر آسان گاسہٕ۔ ژھٕنہِ پَتھر۔ أسۍ بیٚہمو ہُتٮ۪ن پانٛژھ کھنٛڈ، أسۍ کَرو أکِس مِنٹَس، کٔرِو تُہۍ مےٚ سۭتۍ کَتھ، أکِس مِنٹَس۔ اَدٕ کینٛہہ چھُ، پٔکِو، پٔکِو۔ ہے، کیٛاہ؟ ہے، مگر کٲم ٲس وٕنکٮ۪ن۔ ہے، وۄنۍ پٔکِو اَکھ مِنٹ، اَکھ ہے، مےٚ چھِ خانٛدارِنۍ گَرِ پرٛاران۔ أکِس مِنٹَس۔ اَسا پَکھ۔ وَن سا، ژٕ کیٛاہ چھُکھ وَنان؟ ہے، وَن سا، وَن سا ژٕ۔ ووٚنمو، مےٚ آز گٔے مےٚ 3 دۄہ مےٚ وٕچھان، تُہۍ چھِو وَنان کیٛاہ تام، السلام علیکم، ہے، السلام علیکم۔ ہے، السلام علیکم چھِ وَنان۔ ہے، اَسہِ تہِ ہسا چھُ قرآن پوٚرمُت، کیٛاہ چھُکھ وَنان؟ ہے، پوٚرمُتٕے چھُ، مگر یہِ السلام علیکم چھُ۔ ہے، السلام علیکم۔ نہ، ژٕ بوز، بہٕ چھُس، بہٕ وَنے ژےٚ اَکھ کَتھ۔ السلام علیکم مطلب وَن مےٚ۔ السلام علیکم، اللہ تعالیٰ کٔرِنَے رحم۔ ہے، رحم کَتہِ؟ سُہ کَتہِ گوٚو رحم؟ کیٛاہ؟ سلام گژھِ نا سیوٚد کَرٕنۍ، اگر نہٕ وۄنۍ باقٕے تہٕ سلام گژھِ سیوٚد کَرٕنۍ۔ سلام چھُ پٮ۪وان سیوٚد کَرُن۔ السلام علیکم چھُ آسان۔ علیکم۔ علیکم، السلام علیکم۔ اچھا، ٹھیٖک۔ سیوٚد گژھِ نہٕ، اَتھ گژھِ مِلاوُن، اگر گژھِ تہِ ٹھیٖک، نالمُن تہِ گژھِ کَرُن۔ السلام علیکم۔ السلام علیکم۔ آ۔ سلام گژھِ کَرُن سیوٚد۔ ہے، اَہَن حظ۔ باقٕے چھُنہٕ کینٛہہ۔ آ، یہِ چھُ پوٚز۔ کیٛاہ؟ تُہۍ چھِو کَران السلام علیکم، السلام علیکم، تیٚلہِ گژھِ نیرُن سیوٚدُے اَمہِ کھۄتہٕ۔ آ، یہِ چھُ پوٚز۔ وۄنۍ گٔے تھوڑا غلطی، یہِ چھُ ہوتا رہتا۔ دُنیاہٕکۍ لُکھ، بیٚیہِ چھِ باقٕے دُنیاہٕکۍ لُکھ تہِ وَنان یِہوٚے السلام علیکم، السلام علیکم چھِنہٕ خاص کَران کِہیٖنۍ۔ وَنُن تہِ پَتہٕ اگر اورٕ کَرِ کانٛہہ السلام علیکم، وَنُن گژھِ نہ یورٕ کِتھ کٲٹھۍ کَتھ۔ باقٕے کیٛاہ ہیٚکہِ؟ بَس۔ باقٕے چھُنہٕ بیٚیہِ کِہیٖنۍ۔ اچھا، نِیِو تُہۍ، مےٚ تہِ چھُ گژھُن کھَس پٮ۪ٹھٕے نا۔ ہے، مےٚ ہسا چھُ گژھُن چاے چیٚنہِ گرٕ۔ اچھا، نِیِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، وٕچھوٕ تۄہہِ آز أزیُک سون نوٚو ویٖڈیو۔ اَسہِ چھِ سٮ۪ٹھاہ اُمید ویٖڈیو آسہِ تۄہہِ پَسنٛد آمُت، مگر پَسنٛد آسہِ سۭتۍ سۭتۍ کٔرۍزیو سٲنۍ چَنَل سَبسکرایب، لایِک، کَمٮ۪نٛٹ، بیٚیہِ کٔرۍزیو شِیر۔ بیٚیہِ سانہِ چَنلہِ پٮ۪ٹھ چھِ 60% نفر تِم یِم زَن ویٖڈیو چھِ وٕچھان مگر سَبسکرایب چھُکھ نہٕ کوٚرمُت کینٛہہ۔ لَرِ آسہِ سِکریٖن شاٹ تہِ، تُہۍ ہیٚکِو وٕچھِتھ تہِ۔ باقٕے دِیِو اِجازت، اللہ حافظ۔